Metals and non-metals react. مےٚ ووٚن راتھ تہِ، یِم زَن نوبل گیس چھِ، تِمے یوت چھِ آسان سٹیبل۔ توٚرا فِکرِ؟ تِمن چھُ لاسٹ شیلس منٛز یا چھُ ڈُپلیٹ یا چھُ اوکٹیٹ۔ گوٚو ڈُپلیٹ تہٕ اوکٹیٹ چھُ کنسِڈر یِوان کرنہٕ as a stable electronic arrangement, electronic configuration. گوٚو اگر أسۍ وٕچھو تِم نوبل گیس، تِم ووٚن مےٚ راتھ تہِ، تِم چھِ شیٚے۔ بقایات یِم تہِ روزان چھِ، تِمن چھےٚ روزان، تِم چھِ کوٗشِش کران اَسہِ تہِ گوٚژھ بَنُن ڈُپلیٹ یا اوکٹیٹ۔ ڈُپلیٹ یا اوکٹیٹ۔ یعنی کٲشِر پٲٹھۍ وَنو دوٚیمٮ۪ن صوٗرتَن منٛز، تِم تہِ چھِ وَنان اَسہِ تہِ گٔژھ سٹیبلٹی۔ سٹیبلٹی خٲطرٕ ووٚن مےٚ راتھ، وۄنۍ چھِ یِم کمباین گژھان تَوَے۔ راتھ کوٚر اَسہِ میٹلز، گٔے کمباین نان میٹلن سۭتۍ۔ تِم گٔے کمباین نان میٹلن سۭتۍ۔ کمباین کیٛازِ گٔے تِم؟ سٹیبلٹی گین کرنہٕ خٲطرٕ۔ توٚرا فِکرِ؟ یعنی یِم زَن نوبل گیس، تِہُنٛد الیکٹرانک ارینجمنٹ رٹنہٕ خٲطرٕ تِمو بنوو آیونِک بانڈ۔ یہِ کوٚر اَسہِ راتھ ڈِسکس۔ تِمو بنوو آیونِک بانڈ۔ آز وٕچھو أسۍ نان میٹلز تہٕ non metals plus non metals. توٚرا فِکرِ؟ آز وٕچھو أسۍ یِہِنٛدۍ، ییٚلہِ یِم کمباین گژھن، ییٚلہِ یِم بانڈِنگ بناوان، یِم بناوان کوویلنٹ بانڈ۔ گوٚو آز چھُ اَسہِ ٹاپِک یِہوٚے، آیونِک بانڈ گوٚو راتھ کِس ویٖڈیوَس منٛز تۄہہِ کمپلیٖٹ۔ آز وٕچھو کوویلنٹ بانڈس أسۍ۔ گوٚو گۄڈٕنِکِس صوٗرتَس منٛز چھِ اَسہِ تھاوٕنۍ یاد کوویلنٹ بانڈ کٔمِس چھُ بَنان۔ یہِ چھُ بَنان نان میٹلَن تہٕ نان میٹلَن۔ نان میٹلَن ووٚن مےٚ راتھ تہِ، یِمَن چھُ ویلنس الیکٹران آسان پانٛژھ، توٚرا فِکرِ؟ پانٛژھ، شےٚ یا سَتھ۔ یُس زَن ویلنس الیکٹران، توٚرا فِکرِ؟ گوٚو یِم چھِ کوٗشِش کران اَسہِ گژھِ سٹیبلٹی یِنۍ۔ سۄ سٹیبلٹی چھِ اَنان یِم کوویلنٹ بانڈِنگ سۭتۍ۔ کوویلنٹ بانڈِنگ منٛز گژھان کیٛاہ چھُ؟ راتھ ووٚن مےٚ، یُس آیونِک بانڈ چھُ، تَتھ منٛز چھِ ٹرانسفرنس گژھان۔ اَکہِ پٮ۪ٹھ چھِ بیٚیِس گژھان ٹرانسفر۔ تھوو یاد، یَتھ منٛز چھِ میوٗچوَل شیئرِنگ گژھان۔ یَتھ منٛز چھِ mutual sharing, mutual sharing of electrons گژھان، مگر valence electron between the atoms, between the atoms. تھوو سا یاد، یَتھ منٛز چھُ، یۄس یہِ میوٗچوَل شیئرِنگ چھِ گژھان، الیکٹران چھِ گژھان share equally, electrons are shared equally, they are shared equally. یعنی یُس زَن الیکٹران یِم أنٛدرٕ شیئر گژھان، تِم چھِ ضروٗرت آسان دۄشوٕنی ایٹمن ہٕنٛز۔ یِم ایٹم چھِ، تِمن دۄشوٕنی ایٹمن، یِم زَن یہِ بانڈ چھِ أنٛدرٕ کران تیار، تِمن چھِ دۄشوٕنی پٮ۪وان تِمن الیکٹرانن ہٕنٛز ضروٗرت۔ راتھ ووٚنُے نہٕ مےٚ یہِ۔ راتھ ووٚن مےٚ، اَکہِ پٮ۪ٹھ چھُ وۄتھان، بیٚیہِ چھُ گژھان۔ ییٚمِس ژوٚل، تٔمِس دوٚپ مےٚ، پازِٹِو چارٕج چھُ گژھان ڈیولپ۔ ییٚمِس آو، تٔمِس چھُ نگیٹِو چارٕج گژھان ڈیولپ۔ آز چھُنہٕ گژھان تہِ کینٛہہ۔ آز ما چھُ وۄتھان أکِس پٮ۪ٹھ بیٚیِس گژھان؟ آز چھُ یُس الیکٹران أنٛدرٕ گژھِ، سُہ چھُ دۄشوٕنی ہٕنٛز ضروٗرت بَنان۔ گوٚو، وۄنۍ گژھِ نہٕ پازِٹِو نگیٹِو چارٕج چھِنہٕ یَتھ منٛز گژھان ڈیولپ کِہیٖنۍ۔ توٚرا فِکرِ؟ گوٚو، اَکھ بانڈ اَکھ چھُ گژھان تیار، وٕچھ تَتھ تَتٮ۪ن نظر، اَکھ معاہدٕ اَکھ چھُ گژھان تیار۔ اَمہِ پَتہٕ ییٚلہِ أسۍ وٕچھو، یہِ کوویلنٹ بانڈ، یہِ چھُ فالوئنگ تھرٛی ٹایپس آسان۔ یہِ چھُ فالوئنگ تھرٛی ٹایپس آسان۔ اَکھ چھِ أسۍ وَنان single covalent bond, single covalent bond, یہِ چھُ اَمیُک اَکھ قٕسم۔ بیٚیہِ چھُ، تھاو یاد، بیٚیہِ چھُ ڈبل کوویلنٹ بانڈ۔ یہِ چھُ اَمیُک جناب دوٚیِم قٕسم آسان۔ بیٚیہِ چھُ triple covalent bond, triple covalent bond. تھوو سا یاد؟ یہِ چھُ یاد تھاوُن، أسۍ پَرو یِم علیحدٕ علیحدٕ۔ سنگل کوویلنٹ بانڈس منٛز کیٛاہ چھُ گژھان، ڈبلس منٛز کیٛاہ چھُ گژھان، ٹرپلس منٛز کیٛاہ چھُ گژھان۔ مقصد چھُ صرف آسان یی یوت۔ کیٛاہ چھُ مقصد آسان؟ کہِ أنٛدرٕ گژھِ، یِم زَن نوبل گیس چھِ، تِہُنٛد الیکٹرانک ارینجمنٹ گوٚژھ گژھُن۔ مقصد چھُ صرف آسان سٹیبلٹی گٔژھ یِمن یِنۍ۔ یِم زَن یِم یہِ کنٹربیوٗٹ کران، یِم زَن یِم اَتھ منٛز حصہٕ نِن اَتھ کوویلنٹ بانڈس منٛز، تَمیُک مقصد چھُ صرف آسان، صرف یِہوٚے اکھ کہِ أنٛدرٕ گژھِ سٹیبلٹی گین۔ أسۍ پَرو single covalent bond, single covalent bond non میٹلن منٛز۔ چھا ٹھیٖک؟ وٕچھ تَتھ تَتہِ حظ، ییٚتٮ۪تھ تہِ چھُ کلیئر گژھان سنگل۔ تھاو یاد، اے پیئر آف الیکٹران چھُ گژھان share. A pair of electrons چھِ گژھان شیئر۔ پیئر آف الیکٹرانز چھِ گژھان شیئر۔ تھوو سا یاد؟ Between two atoms. تھوو سا یاد؟ بِٹویٖن ایٹمز، أسۍ وَنو نہٕ ٹوٗ ایٹمز کینٛہہ، بلکہِ أسۍ ترٛےٚ تہِ ٲسۍ۔ تھوو یاد؟ بِٹویٖن the atoms ییٚلہِ گژھان چھُ، اے پیئر چھُ گژھان۔ پیئر چھو تۄہہِ پَتہٕے، پیئر گوٚو جورٕ۔ ییٚتہِ پیئر گوٚو جورٕ۔ مگر یاد تھوو، أکہِ یہِ آسہِ أکۍ سُنٛد، یہِ آسہِ أکۍ سُنٛد۔ پیئر، یہِ آسہِ اکھ کران شیئر، یہِ آسہِ اکھ کران شیئر۔ مگر یِم زَن یِم أنٛدرِم الیکٹران، یِم چھِ دۄشوٕنی ہٕنٛز ضروٗرت۔ تَوَے چھِ أسۍ یہِ کران، یہِ چھِ أسۍ رِپرٛزنٛٹ کران، یہِ آسہِ أکۍ سُنٛد الیکٹران، یہِ آسہِ بیٚیہِ سُنٛد الیکٹران۔ گوٚو اے پیئر گوٚو شِیر، یِمے بناوان اکھ الیکٹران تہٕ اکھ الیکٹران، یِمے بناوان، مگر کم الیکٹران؟ ویلنس الیکٹران، یِمے بناوان أکِس سنگل بانڈ۔ یہِ چھا ٹھیٖک؟ سنگل بانڈ۔ ؤلِو دِمو نظر ایگزامپلو، ترِ یہِ زیادٕ فِکرِ بہٕ کیٛاہ چھُس وَنان۔ وٕچھ سا کیٛاہ کَرو أسۍ، أسۍ نِمو سِمپل ایگزامپل اکھ زٕ۔ نان میٹلن ہِنٛز چھُو تۄہہِ نِنۍ۔ تو سا ہائیڈروجنس نِمہٕ بہٕ، تورا فِکرِ۔ تو سا بہٕ نِمہٕ کلورین چہِ نِمہٕ ژےٚ ایگزامپل، بہٕ نِمہٕ ہائیڈروکلورک ایسڈ، تورا فِکرِ۔ یا اگر آو ٹایم تیٚلہِ نِمو CH4 چہِ تہِ نِمو ایگزامپل۔ أسۍ دِمو نظر، یہِ چھُ ہائیڈروجن ایٹم، یہِ چھُنہٕ ایگزسٹے گژھان ایز ایٹم۔ تورا فِکرِ، اِن اے سٹیبل فارم۔ یہِ چھُ انسٹیبل۔ تھٲیِو یاد، کلورین یہِ چھُ انسٹیبل۔ ییٚلہِ ایٹامک فارم، مانو ایٹامک فارمہِ منٛز آسہِ، یِم کیٛاہ چھِ کران کوٗشِش؟ یِم چھِ کران کوٗشِش اَسہِ گژھن مالیکیولز بنٕنۍ۔ اَمہِ گژھن مالیکیولز بنٕنۍ۔ مالیکیول ییٚمہِ وِزِ یِم بناوان، تَمے وِزِ منٛز چھِ آٹومیٹک گژھان أنٛدرٕ کوویلنٹ بانڈنگ گژھان تیار۔ مےٚ نہ حظ آو سمجھی۔ وٕچھ سا، تھٲیتو نظر، یہِ آسہِ تۄہہِ مےٚ ووٚنمُت، ییٚمہِ وِزِ أسۍ پران کاربن اینڈ it's compounds, یِمن یِم ویلنس الیکٹران، یِم چھِ أسۍ ہاوان Lewis dot electron structure, Lewis dot یا لیوِس کراس، تَمے سۭتۍ چھِ أسۍ ہاوان۔ فار ایگزامپل، بہٕ نِمن أکیٛاہ ہائیڈروجن۔ ہائیڈروجنس چھےٚ پتہ ایٹامک نمبر چھُ 1۔ ایٹامک نمبر ییٚلہِ 1 چھُ، أمِس چھُ اَکوے الیکٹران۔ یہِ کَتہِ بَنیو سٹیبل؟ سٹیبلٹی خٲطرٕ چھُ ڈُپلیٹ ضوٚرَتھ یا چھُ اوکٹیٹ ضوٚرَتھ، بس اَمے سۭتۍ یی سٹیبلٹی۔ ییٚمِس چھُ اَکوے، یہِ اوس اوٚتَتھ تام ایٹم، أتی یہِ اَنہِ بیٚیِس ہائیڈروجنس، أمِس بیٚیِس ہائیڈروجن، یُس بیٛاکھ ہائیڈروجن، أمِس تہِ آسہِ اَکھ۔ یہِ کیٛاہ، یِہوٚے گژھِ شِیر۔ تھٲیِو یاد، یِہوٚے گژھِ شِیر۔ أکیٛاہ یِتھ پٲٹھۍ چھِ أسۍ یہِ لیکھان۔ یہِ کیٛاہ بَنیو یہِ پیئر، یہِ کیٛاہ بَنیو یہِ پیئر؟ یہِ اکھ چھُ ییٚمِس سُنٛد ہائیڈروجنُک، بیٛاکھ چھُ ییٚمِس ہائیڈروجنُک۔ یہِ گوٚو شِیر۔ تورا فِکرِ؟ ییٚمِس کیٛاہ، ییٚلہِ ییٚمِس چھِ ضوٚرَتھ، یہِ کیٛاہ آیَس زٕ؟ یہِ کیٛاہ بَنیو یہِ ڈُپلیٹ؟ بَنیو سٹیبل۔ ییٚلہِ ییٚمِس، یہِ کیٛاہ آے ییٚمِس تہِ یِم زٕ؟ کیٛازِ یِم چھِ اِکولی شِیر گژھان۔ یِم ییٚتٮ۪تھ یہِ پیئر آف الیکٹران چھُنہ روزان، یہِ پیئر آف الیکٹران، یہِ چھُ دۄشوٕنی ضروٗرت۔ یہِ چھُ ییٚمِس تہِ ضوٚرَتھ، یہِ چھُ ییٚمِس تہِ ضوٚرَتھ۔ ییٚمِس تہِ بَنیو اَمہِ سۭتۍ ڈُپلیٹ، ییٚمِس تہِ بَنیو اَمہِ سۭتۍ ڈُپلیٹ۔ أسۍ کِتھ پٲٹھۍ چھِ یہِ رِپرٛزنٛٹ کران؟ H تہٕ H۔ کیٛازِ اَکوے، ییٚمہِ سُنٛد تہِ چھُ اَکوے الیکٹران، یہِ کیٛاہ، ییٚمہِ سُنٛد تہِ چھُ اَکوے الیکٹران، کہِ یِتھ پٲٹھۍ چھِ أسۍ رِپرٛزنٛٹ کران، یَتھ وَنان یہِ بَنیو ہائیڈروجن مالیکیول۔ مالیکیولس منٛز چھِ زٕ ایٹم آسان، اکھ ہائیڈروجن، بیٛاکھ ہائیڈروجن ایٹم۔ ییٚلہِ یِم رَلہِ، یہِ بَنیو سٹیبل۔ تَوَے وٕچھِو تُہۍ ہائیڈروجنٕچ فارمولا ییٚتٮ۪تھ تُہۍ پٔرِو، سُہ آسہِ H2 in stable form. چھا ٹھیٖک؟ یِتھَے پٲٹھۍ دِمو أسۍ نظر، کلورین چھُ یہِ کیٛاہ، یہِ کیٛاہ چھُ کلورین؟ أمِس چھُ ایٹامک نمبر 17۔ تھاو زٕ کلورین پٮ۪نَے ضوٚرَتھ۔ کیٛازِ أکِس ایٹمس یہِ مالیکیول، کیٛازِ تَمے سۭتۍ اَتھ سٹیبلٹی۔ وٕچھ سا، چھُ کلورین، أمِس چھُ لاسٹ شَلَس منٛز، یہِ بَنیو 2، 8 تہٕ 7، گوٚو لاسٹ شَلَس منٛز چھِ 7، ییٚکیٛاہ ہٲے مےٚ أمۍ سٕنٛدۍ 7۔ ییٚمِس کلورینَس تہِ آسان لاسٹ شَلَس منٛز 7، ییٚکیٛاہ آے أمۍ سٕنٛدۍ 7۔ مگر وۄنۍ کیٛاہ چھُ گژھان؟ وۄنۍ چھُ یِمَن شِیر کَرُن۔ اوکٹیٹ بَناونہٕ خٲطرٕ چھُ أمِس اَکھ ضوٚرَتھ۔ اوکٹیٹ بَناونہٕ خٲطرٕ چھُ أمِس اَکھ تہِ ضوٚرَتھ۔ أکیٛاہ یِمَے پیئر گژھن وۄنۍ، یِم روزَن وۄنۍ أکیٛاہ یِتھ پٲٹھۍ۔ أکیٛاہ یِم روزَن یِتھ پٲٹھۍ، یِم روزَن وۄنۍ دۄشوٕنی۔ گوٚو اَسہِ شِیر، اے پیئر، أکیٛاہ گوٚو اے پیئر، پیئر گوٚو شِیر۔ ییٚمِس تہِ بَنے 1، 2، 3، 4، 5، 6، 7، 8، ییٚمِس تہِ بَنے۔ یہِ چھُ دۄشوٕنی مُجرا، یہِ چھُ دۄشوٕنی ہِنٛز ضروٗرت۔ تورا فِکرِ؟ گوٚو ییٚمِس تہٕ ییٚمِس درمیان گوٚو یہِ کیٛاہ؟ اکھ اکھ الیکٹران گوٚو ییٚکیٛاہ ییٚمِس تہٕ ییٚمِس درمیان شِیر، ٹوٹل بَنیو اے پیئر۔ تَوَے چھَس لیکھان اَمِچ مالیکیولر فارمولا، سُہ گوٚو Cl2۔ یہِ بَنے اَمِچ سٹیبل فارم۔ چھا ٹھیٖک؟ وۄنۍ چھُنہٕ، اوٚتَتھ تام ووٚن مےٚ ہومو، ییٚتہِ اوٚن مےٚ ہومو، ییٚتہِ اوٚن مےٚ ہومو، ایک جیسا۔ بہٕ اَنہٕ ہیٹیرو تہِ ہٮ۪کہٕ بہٕ أنِتھ۔ فار ایگزامپل، بہٕ اَنہٕ H، بہٕ اَنہٕ یِم بیٚیہِ کلورین، ییٚمِس چھُ ایٹامک نمبر 1، ییٚمِس چھُ ایٹامک نمبر 17۔ أمِس بَنہِ، ییٚمِس روزِ اَکوے، ییٚمِس بَنہِ 2، 8 تہٕ 7۔ ییٚمِس چھُ اکھ پَرٕ ڈُپلیٹ خٲطرٕ، ییٚمِس چھُ اکھ پَرٕ اوکٹیٹ خٲطرٕ، یِم تہِ یِن نزدیٖک۔ ییٚکیٛاہ چھُ ییٚتٮ۪تھ یہِ؟ یہِ گوٚو کلورین، ییٚکیٛاہ چھِ ییٚمہِ سٕنٛدۍ یِم 7، ییٚکیٛاہ چھِ ییٚمہِ سٕنٛدۍ یِم 7۔ وۄنۍ ییٚمہِ یِم شِیر کران، ییٚکیٛاہ یِم یِن نزدیٖک یِمن۔ ییٚکیٛاہ یِم زن یہِ پیئر بنیو، یہِ چھُ ییٚمہِ سُنٛد تہِ۔ مگر ییٚلہِ أسۍ وٕچھو، یہِ چھُ ییٚمہِ سُنٛد تہِ۔ یہِ چھا ٹھیٖک؟ گوٚو مےٚ نی وٕنکیٚس ہیٹیرو ایٹمس۔ وَنکھ سِملر، وٕچھ تا اَمہِ سۭتۍ کیٛاہ گوٚو؟ ییٚمۍ تہٕ ییٚمۍ درمیان کوٚر اَکوے الیکٹران کوٚر یِمو پانہٕ ؤنۍ شِیر۔ سُے بنیو اے پیئر، ہُم تہِ کوٚر اکھ الیکٹران، ییٚمۍ تہِ کوٚر اکھ الیکٹران، سُے بنیو پیئر۔ یہِ بنیو جناب اَمیُک سٹیبل، ییٚکیٛاہ HCl، hydrochloric acid. یِتھَے پٲٹھۍ اگر تُہۍ وٕچھِو میٖتھینَس منٛز، اگر تُہۍ یِتھَے پٲٹھۍ دِیِو نظر CH4س منٛز، تورا فِکرِ، آسِوٕ تۄہہِ پوٚرمُت، یہِ گوٚو میٖتھین، یہِ آسہِ کاربن اینڈ it's compounds منٛز آمُت ییٚکیٛاہ CH4۔ گوٚو کاربنس ییٚلہِ أسۍ وٕچھو، ایٹامک نمبر چھُ 6، ہائیڈروجنس چھُ ایٹامک نمبر ییٚتہِ آو 2 تہٕ 4، یہِ گوٚو کاربن، أمِس چھُ لاسٹ شیلس منٛز ییٚکیٛاہ 4۔ کاربنس چھُ لاسٹ شیلس منٛز ییٚکیٛاہ 4۔ اَکہِ ہائیڈروجن سۭتۍ کیٛاہ گژھِ أمِس؟ پرٛاہ گژھٮ۪س۔ اَکہِ ہایڈروجن سۭتۍ یی نہٕ، ییٚمہِ سۭتۍ یوت بَنہِ کہِ اَکہِ ہایڈروجن سۭتۍ بَنہِ کہِ ییٚمہِ سۭتۍ یوت۔ یہِ کیٛاہ بَنہِ؟ دۄشوٕنی یِہوٚے یوت بَنیو ڈُپلیٹ۔ یہِ بَنیووٕے نہٕ اوکٹیٹ۔ تَوَے چھُ بیٛاکھ ہایڈروجن ضوٚرَتھ ییٚکہِ۔ یہِ کیٛاہ بَنہِ أمۍ سٕنٛدِ؟ اَمہِ سۭتۍ یی نہٕ، یہِ بَنیو یِہوٚے یوت ڈُپلیٹ، یہِ بَنیو ڈُپلیٹ۔ مگر ییٚمِس آو نہٕ کٕہٕنۍ، کیٛازِ أمِس آو اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، شٮ۪ن پٮ۪ٹھ وَنو اوکٹیٹ گوٚژھ بَنُن۔ ییٚمِس یی بیٛاکھ ہایڈروجن، یہِ کیٛاہ بیٛاکھ ہایڈروجن؟ گوٚو یہِ بَنیو بیٚیہِ تہِ ڈُپلیٹ، یہِ بَنیو بیٚیہِ تہِ ڈُپلیٹ، یہِ تہِ بَنیو ڈُپلیٹ۔ مگر ییٚمِس بِچارَس آے اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتَے، تَمہِ موٗجوٗب یی بیٛاکھ ہایڈروجن، یا ہایڈروجن تہِ بَنیو یہِ کیٛاہ ڈُپلیٹ۔ مگر ییٚلہِ بہٕ کاربن وٕچھِ، کیٛازِ مےٚ دوٚپ یِم شیٲرڈ اِلیکٹران، یِم چھِ وۄنۍ گٔنٛزراوٕنۍ دۄشوٕنی سۭتۍ۔ اوٚتَتھ تام گٔنٛزرٲے مےٚ ییٚمِس زٕ، ییٚمِس زٕ، ییٚمِس زٕ، ییٚمِس زٕ، بَنے یِم ڈُپلیٹ۔ وۄنۍ گٔنٛزراوٕ کاربنَس، یِم چھِ ہُمِس تہِ مُجرا۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ۔ یہِ بَنیو أمۍ سُنٛد، اگر وٕچھو یِتھ پٲٹھۍ، ییٚمِس تہٕ ییٚمِس درمیان گوٚو اَکھ، ییٚمِس تہٕ ییٚمِس درمیان تہِ گوٚو اَکوے پیئر اِلیکٹران شیئر، ییٚمِس تہٕ ییٚمِس درمیان تہِ گوٚو اَکوے اِلیکٹران پیئر شیئر، ییٚمِس درمیان یہِ کیٛاہ بَنہِ یِتھ پٲٹھۍ۔ یا چھِس أسۍ لیکھان کنڈینسڈ فارمَس منٛز CH4۔ یہِ مۄکلیو جناب تۄہہِ اَکھ قٕسٕم۔ اَمہِ پَتہٕ چھُ دوٚیِم قٕسٕم۔ اَمہِ پَتہٕ چھُ دوٚیِم قٕسٕم، تۄہہِ فِکرِ، اوٚتَتھ تام ووٚن مےٚ سِنٛگل کوویلنٹ بانڈ بَنہِ، وۄنۍ بَنہِ بیٚیِس قٕسمَس منٛز بَنہِ ڈبل۔ ڈبل کوویلنٹ بانڈ۔ یہِ بَنہِ دوٚیمِس قٕسمَس منٛز ڈبل کوویلنٹ بانڈ۔ اوٚتَتھ تام گوٚو شیئر اے پیئر، وۄنۍ گژھن ٹوٗ پیئرس شیئر، وۄنۍ گژھن ٹوٗ پیئرس۔ وۄنۍ گژھن ٹوٗ پیئرس گژھن وۄنۍ شیئر۔ اَدٕ عقل چھےٚ نا کران، زٕ پیئر گٔے ژور۔ گوٚو تَمہِ مطلب أکۍ سٕنٛدۍ تہِ آسن زٕ، بیٚیہِ سٕنٛدۍ تہِ آسن زٕ۔ یہِ وۄنۍ نان میٹل، نان میٹل أنٛدرٕ رلان، أکۍ سٕنٛدۍ تہِ آسن زٕ، بیٚیہِ سٕنٛدۍ تہِ آسن زٕ۔ تِم کران پانہٕ ؤنۍ شیئر۔ وۄنۍ سا سِمپل ایگزامپل نِمو آکسیجن، یہِ چھُ نان میٹل۔ ژٕ وٕچھ آکسیجن ما آسہِ یِتھ پٲٹھۍ، ایٹامک فارم گٔے اَمِچ۔ آکسیجن آسہِ ییٚکیٛاہ یَتھ فارمہِ منٛز، مالیکیوٗلر فارمہِ منٛز آسہِ۔ ژٕ سا یاد، بیٚیہِ چھےٚ یاد تھاوان، یہِ ڈبل بانڈ آسہِ strong than single bond. Double bond وٕچھ سا، تھٲیِو تُہۍ نظر، بَنہِ آکسیجن، أمِس چھُ ایٹامک نمبر 6، أمِس بَنہِ زٕ تہٕ، أمِس چھُ ایٹامک نمبر 8، أمِس بَنہِ زٕ تہٕ شےٚ۔ ییٚلہِ بہٕ آکسیجن نِمہٕ، گوٚو لاسٹ شیلَس منٛز ہمیشہِ چھُ تۄہہِ ویلنس ہاوُن صرف لاسٹ شیلٕے۔ گوٚو أمِس آیہِ ییٚکیٛاہ شےٚ۔ وۄنۍ چھُ وٕچھُن یہِ کیٛاہ کَرِ، یہِ رَلہِ بیٚیِس آکسیجنَس سۭتۍ۔ تَوَے روزِ یہِ مالیکیوٗلر فارم۔ سُہ بَنایہِ سٹیبلٹی۔ أمِس گژھِ تَمہِ سۭتۍ گین، یہِ ہسا یہِ نوبل گیسَن ہُنٛد اِلیکٹرانک ارینجمنٹ۔ وٕچھ سا، أمِس تہِ یہِ، ییٚمِس تہِ چھِ پَنٕنۍ شےٚ ییٚکیٛاہ۔ وۄنۍ چھُ وٕچھُن، اَسہِ چھُ اوکٹیٹ بَناوُن۔ اوکٹیٹ خٲطرٕ بَنان بِلکُل، أمِس چھِ پَنٕنۍ شےٚ، ییٚمِس چھِ پَنٕنۍ شےٚ۔ یعنی یِم زٕ، یِم تھاوو تھوڑا نزدیٖک پَہَن، یِم وۄنۍ پیئر گژھن، یِم چھِ ییٚمہِ سٕنٛدۍ زٕ، یِم چھِ ییٚمہِ سٕنٛدۍ زٕ۔ سُے بَنے ٹوٗ پیئرس، تِمے بَنے ژور، اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ أکۍ سٕنٛدۍ زٕ، بیٚیہِ سٕنٛدۍ زٕ، ییٚمہِ سٕنٛدۍ زٕ، ییٚمہِ سٕنٛدۍ زٕ۔ گٔنٛزراو تہٕ ییٚمِس، یِم چھِ، یِم ییٚکیٛاہ، یِم گٔے شےٚ۔ یِم چھِ گٔنٛزراوٕنۍ ییٚمِس تہِ، یِم چھِ گٔنٛزراوٕنۍ ییٚمِس تہِ۔ مےٚ دوٚپ نا، یِم چھِ دۄشوٕنی ہِنٛز ضروٗرت آسان۔ گوٚو ییٚمِس چھِ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، یہِ وۄنۍ أمِس تہِ گٔنٛزراوٕنۍ۔ ییٚمِس چھِ اَکھ، زٕ، ترٛےٚ، ژور، یِم چھِ أمِس تہِ گٔنٛزراوٕنۍ۔ گوٚو یہِ بَنہِ یِتھ پٲٹھۍ، آکسیجن تہٕ آکسیجن۔ ییٚلہِ أسۍ وٕچھو، یِمو کٔرۍ، ییٚتٮ۪تھ تہِ چھِ زٕ، ییٚتٮ۪تھ تہِ چھِ زٕ، یہِ بَنہِ ڈبل بانڈ۔ ییٚتٮ۪تھ آسہِ اِلیکٹران، ییٚتٮ۪تھ آسہِ اِلیکٹران، ییٚتٮ۪تھ آسہِ اِلیکٹران، ییٚتٮ۪تھ آسہِ اِلیکٹران۔ گوٚو اَمیُک اگر أسۍ وٕچھو، یہِ بَنہِ O2۔ Carbon ڈاے آکسائیڈ تھٲو تۄہہِ نظر، کاربن، أمِس چھُ ایٹامک نمبر 6، گوٚو زٕ تہٕ ژور بَنہِ أمِس۔ یِم آیہِ أمِس ژور لاسٹ شیلَس منٛز۔ یہِ رَلہِ وۄنۍ آکسیجنَس سۭتۍ، أسۍ رَلون أکسٕے آکسیجنَس سۭتۍ۔ آکسیجنَس چھِ شےٚ، یہِ کیٛاہ آیہِ شےٚ؟ چھا ٹھیٖک؟ یِم گٔے ییٚکیٛاہ ییٚتٮ۪تھ گوٚو یہِ شیئر۔ ییٚمِس آیہِ برابر پَنٕنۍ ٲٹھ۔ کیٛازِ مےٚ دوٚپ یِم چھِ گٔنٛزراوٕنۍ، یِم شیئر گژھن، یِم چھِ دۄشوٕنی سۭتۍ گٔنٛزراوٕنۍ۔ ییٚمِس آیہِ ییٚکیٛاہ برابر اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ تہٕ ٲٹھ۔ مگر مسلہٕ چھُ ییٚمِس کٔژ آیہِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ کیٛازِ یِم چھِ ییٚمِس سۭتۍ تہِ گٔنٛزراوٕنۍ۔ تَمہِ موٗجوٗب چھُ پٮ۪وان بیٛاکھ آکسیجن ضوٚرَتھ ییٚکیٛاہ۔ بیٛاکھ آکسیجن، تَمہِ سۭتۍ اَنوکھ أسۍ یِم نزدیٖک پَہَن وۄنۍ ییٚکیٛاہ یِم۔ یِم اَنوکھ نزدیٖک پَہَن۔ وٕچھ تہٕ ییٚمِس آیہِ ٲٹھ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، یہِ چھُ ییٚمِس تہِ گٔنٛزراوُن۔ ییٚمِس تہِ آیہِ ٲٹھ، ہُمِس تہِ آیہِ ٲٹھ۔ مگر یِم شیئر گوٚو۔ ییٚتٮ۪تھ تہِ گٔے اَکھ پیئر، اَکھ، زٕ، ترٛےٚ، ژور، گوٚو نا ییٚتٮ۪تھ تہِ گوٚو شیئر۔ ییٚکیٛاہ یِم گٔے شیئر۔ أسۍ وٕچھو، دِمو نظر، کاربنَس کٔژ آیہِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ۔ ییٚکیٛاہ بَنہِ اَمِچ فارمولا کہِ یِتھ پٲٹھۍ۔ کہِ یِتھ پٲٹھۍ بَنہِ، أسۍ چھِ لیکھان پَتہٕ سِمپلی پٲٹھۍ CO2۔ ییٚتٮ۪تھ تہِ بَنیوس ڈبل بانڈ، ییٚتٮ۪تھ تہِ بَنیوس ڈبل بانڈ۔ یہِ چھا کلیئر گژھان؟ وٕچھ تہٕ یِم گٔے اَمچہِ ایگزامپل۔ اگر اَتھ رِلیٹ نِیِو، بیٛاکھ اَکھ ایگزامپل تہِ تھٲیِو یاد، سُہ گوٚو اِتھیٖن۔ سُہ گوٚو اِتھیٖن، یِتھ پٲٹھۍ ووت ایٖتھین تُل اَسہِ۔ توٚرا فِکرِ؟ ENE وٲلۍ۔ اَتھ منٛز تہِ اگر أسۍ دِمو نظر، اَتھ تہِ بَنہِ ڈبل بانڈ۔ سُہ کِتھ پٲٹھۍ چھُ؟ ایٖتھین گوٚو یہِ، یہِ گٔے فارمولا ڈبل C2H4۔ تۄہہِ آسہِ پتہ، ENE چھُ ڈبل پلس 2، ENE چھُ ڈبل، ہُتھ چھُ ڈبل ماینس 2۔ یہِ گٔے اَمِچ فارمولا، گوٚو کاربنس چھُ 6، یہِ بَنہِ زٕ تہٕ ژور۔ ہایڈروجن چھُ اَکوے، یہِ گوٚو کاربن، أمِس آسن ژور۔ تَرا فِکرِ؟ یہِ گٔے أمۍ سٕنٛدۍ ژور، یہِ گٔے أمۍ سٕنٛدۍ ژور۔ چھا ٹھیٖک؟ وۄنۍ چھُ مسلہٕ، أمِس چھُ ہایڈروجن، یہِ گوٚو ہایڈروجن، اَکہِ سۭتۍ نیرِ نہٕ أمِس زَڈ کینٛہہ۔ بیٛاکھ ہایڈروجن تھاووس، اَمہِ سۭتۍ تہِ نیرِ نہٕ أمِس زَڈ کینٛہہ۔ کیٛازِ؟ ہایڈروجنس آو ڈُپلیٹ، ییٚمِس ہایڈروجنس تہِ آو ڈُپلیٹ، مگر ہایڈروجنٕے یوت ما گژھِ، سٹیبلٹی گژھِ دۄشوٕنی یِنۍ۔ ییٚمِس کٔژ آیہِ؟ آو زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ ییٚمِس یی بیٛاکھ ہایڈروجن، ییٚکیٛاہ یہِ تہِ بنیو ڈُپلیٹ، أمِس یی بیٛاکھ ہایڈروجن، ییٚکیٛاہ یِم تہِ بنیو ڈُپلیٹ۔ گوٚو ییٚمِس ہایڈروجنس تہِ آو ڈُپلیٹ، أمِس تہِ آو ڈُپلیٹ۔ وۄنۍ دِ پرٛٮ۪تھ کٲنٛسہِ ہایڈروجنس آو ڈُپلیٹ، پرٛٮ۪تھ کانٛہہ ہایڈروجن بنیو سٹیبل۔ کاربنس آیہِ، مےٚ دوٚپ نا، یِم چھِ گٔنٛزراوٕنۍ دۄشوٕنی، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ تہٕ ٲٹھ۔ یہِ بنہِ جناب امیُک۔ اگر أسۍ وٕچھو کاربنس، چھا ٹھیٖک؟ یپٲرۍ تہِ گوٚو یِتھ پٲٹھۍ أمِس C2H4، توٚرا فِکرِ؟ ییٚمِس تہٕ ییٚمِس درمیان یپٲرۍ یِم زن H زٕ چھِ، یِمن درمیان گوٚو أمِس ڈبل بانڈ، یِم زن أمِس یپٲرۍ بیٚیہِ زٕ چھِ، یِمن درمیان گوٚو أمِس ڈبل بانڈ۔ توٚرا فِکرِ؟ یپٲرۍ تہِ گوٚو أمِس ڈبل بانڈ، ہُپٲرۍ تہِ گوٚو أمِس ڈبل بانڈ۔ سی، سوری، ٹھٔہرِو، ٹھٔہرِو اکھ منٹ۔ یتھ چھُ C2، C چھِ زٕ۔ سی چھِ زٕ، أسۍ چھِنہٕ یِوان سی اَکوے۔ گوٚو ییٚمِس تہِ روزان، گۄڈٕنیتھٕے روزان ییٚمِس تہِ ژور۔ تھٲیتو گۄڈٕ ییٚمہِ سٕنٛدۍ ژور اَسہِ۔ اَسہِ نیوٗ غلط، سٹرکچر نیوٗ اَسہِ غلط، اَسہِ چھِ ژور ایٚکچُؤلی نِنۍ۔ گوٚو ییٚمِس تہِ روزِ ژور، یا کیٛاہ ییٚمِس ژور۔ چھا کلیئر؟ وۄنۍ وٕچھو ہایڈروجن کیٛاہ گژھِ۔ ہایڈروجنس آسہِ پنُن اکھ، ہایڈروجنس آسہِ پنُن اکھ۔ چھا ٹھیٖک؟ ہایڈروجنس آسہِ یپٲرۍ پنُن اکھ۔ C2H4، ییٚمِس تہِ آسہِ ہایڈروجنس یپٲرۍ پنُن اکھ، ہایڈروجنس آسہِ یپٲرۍ پنُن اکھ۔ چھا ٹھیٖک؟ ہایڈروجنس، یہِ گوٚو، یہِ سٹرکچر اگر أسۍ وٕچھو، یہِ گوٚو میٖتھینُک۔ مگر اَسہِ چھُ ENE۔ وَلہٕ سا ییٚتٮ۪تھ گژھن زٕ، اَمہِ سۭتۍ مۄکلہِ اَسہِ یہِ۔ ییٚتٮ۪تھ تہِ چھِ اَسہِ زٕ الیکٹران کَرٕنۍ شیئر، اَمہِ سۭتۍ مۄکلہِ اَسہِ ییٚکیٛاہ یہِ تہِ۔ ییٚکیٛاہ بَنہِ یِتھ پٲٹھۍ۔ ییٚمِس تہٕ ییٚمِس درمیان بَنہِ ییٚکیٛاہ سنگل بانڈ، ییٚکیٛاہ گوٚو شیئر۔ ییٚمِس تہٕ ییٚمِس درمیان بَنہِ سنگل بانڈ، ییٚکیٛاہ گوٚو شیئر۔ ییٚمِس تہٕ ییٚمِس درمیان بَنہِ سنگل بانڈ، کیٛازِ اَکوے پِیر گوٚو شیئر۔ ییٚمِس تہٕ ییٚمِس درمیان تہِ گژھِ اَکوے پِیر شیئر، مگر ییٚمِس تہٕ کاربنس تہٕ کاربنس درمیان گژھن برابر ییٚکیٛاہ یِم پِیر شیئر، زٕ پِیر گژھن شیئر۔ گوٚو ییٚمیُک وٕچھو یہِ کیٛاہ بَنہِ، تیٚلہِ بَنہِ ییٚکیٛاہ یِتھ پٲٹھۍ، ییٚمیُک ڈبل بانڈ، ییٚمہِ سایڈٕ بَنہِ یَتھ سنگل بانڈ، ییٚمہِ سایڈٕ بَنہِ یَتھ سنگل بانڈ، یِمن ہِنٛدۍ بَنہِ سنگل بانڈ۔ یَتھ زَن أسۍ لیکھان چھِ ڈایریکٹ CH2CH2۔ یہِ گٔیو اوٚتتھ تام اَسہِ بَنیو ایٖتھین، سُہ گٔیو غلط۔ اَمہِ پَتہٕ اگر أسۍ وٕچھو بیٛاکھ، سُہ گوٚو ٹرٛپل۔ ٹرٛپل کوویلنٹ بانڈ اگر أسۍ دِمو نظر، triple covalent bond, triple covalent bond. مےٚ ووٚن، ییٚمِس اَسہِ سنگل پوٚر، تَتھ منٛز گوٚو اَکھ پِیر۔ یَتھ منٛز اَسہِ ڈبل پوٚر، تَتھ منٛز گٔے زٕ پِیر۔ یَتھ منٛز آسَن ترٛےٚ پِیٲرٕس گژھان شیئر۔ ترٛےٚ پِیر، ترٛےٚ پِیر گٔے شےٚ۔ أکۍ سٕنٛدۍ آسَن ترٛےٚ، بیٚیہِ سٕنٛدۍ آسَن ترٛےٚ۔ أکِس نان میٹل سٕنٛدۍ آسَن ترٛےٚ، بیٚیِس نان میٹل سٕنٛدۍ آسَن ترٛےٚ۔ گوٚو ترٛےٚ پِیر گژھان شیئر۔ توٚرا فِکرِ؟ کَمہِ خٲطرٕ؟ To get the octet, to get the octet electronic configuration. توٚرا فِکرِ؟ تُل سا سِمپل ایگزامپل دِمو نظر، نایٹروجن۔ تُہۍ وٕچھِو نایٹروجن، یہِ گوٚو نایٹروجن ایٹم، یہِ گژھِ نہٕ زٕہٕنۍ ایگزسٹ اِن نایٹروجن ایٹم، یہِ آسہِ اِن the molecular form. مےٚ کیٛازِ حظ آسہِ مالیکیوٗلر؟ تَمیُک مین ریٖزن آسہِ اوکٹیٹ بناونہٕ خٲطرٕ۔ نایٹروجنس چھُ پانس ایٹامک نمبر 7، أمِس بنہِ الیکٹرانک کنفگریشن 2 تہٕ 5۔ یہِ کیٛاہ چھِ أمِس 2 تہٕ 5؟ یہِ گوٚو أمۍ سُنٛد الیکٹرانک کنفگریشن۔ یہِ یی نہٕ یِتھ پٲٹھۍ، یہِ کَتہِ بَنہِ سٹیبل؟ أمِس چھُ بیٛاکھ نایٹروجن ضوٚرَتھ، اَمہِ سۭتۍ بَنہِ مالیکیوٗل۔ اَمہِ سۭتۍ بَنہِ مالیکیوٗل۔ ژٕ وٕچھ، دۄشوٕنی آیہِ نا 8، یہِ گوٚو شیئر۔ یِم شیئر، بہٕ لیکھٕ وۄنۍ نزدیٖک پَہن یِم تھوڑا۔ یہِ کیٛاہ ہُمہِ سٕنٛدِ ترٛےٚ، کہِ ییٚمہِ سٕنٛدِ ترٛےٚ۔ تی چھُس وَنان بہٕ، أکۍ سٕنٛدِ آسَن ترٛےٚ، بیٚیہِ سٕنٛدِ آسَن ترٛےٚ۔ مگر یِم چھِ دۄشوٕنی ہِنٛز ضروٗرت، یِم چھِ گٔنٛزراوٕنۍ دۄشوٕنی۔ یِم گٔے 1، 2، 3، 4، 5، 6، 7، 8، أمِس آیہِ 8۔ 1، 2، 3، 4، 5، 6، ییٚمِس تہِ آیہِ 8۔ توٚرا فِکرِ؟ گوٚو ییٚمِس تہٕ ییٚمِس درمیان اگر أسۍ وٕچھو، ٹرٛپل بانڈ گوٚو تیار۔ یَتھ زَن أسۍ سِمپل لیکھان، یہِ ہسا چھُ کہِ یہِ مالیکیوٗلر فارم أمِس۔ یِتھَے پٲٹھۍ بیٛاکھ اَکھ ایگزامپل نِمو أسۍ کاربن کمپاؤنڈ منٛز، سُہ گوٚو ایتھائن۔ سُہ گوٚو ایتھائن۔ ہُتھ منٛز نیوٗ مےٚ تۄہہِ یاد، یَتھ وَنو YNE، YNE۔ تۄہہِ آسہِ پَتہ، اَتھ منٛز چھُ آسان ڈبل C2H، اَتھ منٛز چھُ آسان ڈبل C2، نہ، اَہن سا ڈبل۔ نہ، اَمِچ فارمولا چھِ آسان CnH2n-2، N C، گوٚو یِم چھِ زٕ، گوٚو C2H2-2، یہِ بَنہِ C2H4-2، C2H2۔ ییٚمہِ فارمولا سۭتۍ وٕچھو یَتھ کیٛاہ بَنہِ، ییٚمیُک سٹرکچر کِتھ پٲٹھۍ گژھِ یَتھ منٛز اَسہِ تیار۔ چھا ٹھیٖک؟ دِمو أسۍ نظر، وٕچھ سا، سی چھِ اَسہِ زٕ۔ گۄڈٕ چھِ سی یَس ایٹامک نمبر 6، یہِ بَنہِ 2 تہٕ 4۔ بیٚیہِ چھُس ہایڈروجن، تَتھ چھُ ایٹامک نمبر 1۔ یِم گٔے زٕ سی۔ پرٛٮ۪تھ کُنہِ أمِس چھُ 4، تُل سا تھٲیِس ییٚکیٛاہ 4۔ ییٚکیٛاہ تھٲیِس 4۔ تُل سا ییٚکیٛاہ تھٲیِو أمِس 4۔ چھا ٹھیٖک؟ ییٚمِس تہِ آیہِ 4۔ وۄنۍ چھُ مسلہٕ یہِ کہِ بَنہِ ہایڈروجن۔ یہِ کہِ یَتھ درمیان بَنہِ یِمَن کہِ یِم پِیر گژھن شیئر۔ ییٚمِس کاربنس تہٕ کاربنس درمیان۔ توٚرا فِکرِ؟ أکۍ سٕنٛدۍ تہِ آسن ترٛےٚ، بیٚیہِ سٕنٛدۍ ترٛےٚ گٔے شےٚ۔ یِمے بنے ترٛےٚ پِیر۔ وۄنۍ یُس بیٛاکھ روٗد، سُہ گژھِ ہایڈروجنس سۭتۍ۔ ییٚکیٛاہ سُہ گژھِ ہایڈروجنس سۭتۍ یِمن شیر۔ ییٚتہِ یہِ لیکھو أسۍ یِتھ پٲٹھۍ حساب سان، یہِ لیکھو ییٚکیٛاہ ییٚتٮ۪تھ حساب۔ یی وۄنۍ یُس زن ییٚکیٛاہ یہِ یپٲرۍ گوٚو، یہِ تہِ چھُ گٔنٛزراوُن۔ یہِ تہِ چھُ گٔنٛزراوُن ییٚمِس تہِ تہٕ ہُمِس تہِ۔ توٚرا فِکرِ؟ وٕچھ تَتھ تھٲیِو نظر، یِم گٔے، ییٚمِس یِم گٔے اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، گٔنٛزرٲے مےٚ ییٚمِس، شےٚ تہٕ زٕ گٔے ٲٹھ۔ یِم چھِ گٔنٛزراوٕنۍ ییٚمِس تہِ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ تہٕ ٲٹھ، ییٚمِس تہِ آے۔ ہایڈروجنس تہِ آے پنٕنۍ، یِم چھِ گٔنٛزراوٕنۍ یِم وۄنۍ ییٚمِس تہِ۔ یِم چھِ گٔنٛزراوٕنۍ ییٚمِس تہِ، یِمن آو ڈُپلیٹ۔ گوٚو یہِ تہِ بنیو اَسہِ، تھاو سا یاد، بیٚیہِ تہِ بنیو اَسہِ ڈُپلیٹ تہِ بنیو، اوکٹیٹ تہِ بنیو۔ یعنی الیکٹرانک کنفگریشن بنیو بیٚیہِ تہِ نوبل گیسن ہُنٛد۔ بیٚیہِ روٗدُس H روٗدُس سۭتۍ، یہِ بنیو جناب ٹرپل بانڈن ہُنٛد کوویلنٹ بانڈ۔ گوٚو یہِ اوس آز اَسہِ کوویلنٹ بانڈ۔ وۄنۍ ییٚلہِ أسۍ وٕچھو، خصلت وٕچھو یِہٕنٛز، پراپرٹیز وٕچھو یِمن کوویلنٹ کمپاؤنڈن ہٕنٛز خصلت کیٛاہ آسان۔ گۄڈٕنیتھ تھٲیزیو یاد، یِم اَسہِ راتھ پٲٹھۍ تھوڑا گژھِ تَمیُک رِوٲرٕس۔ چھا ٹھیٖک؟ یِم چھِ آسان کَمٕے کینٛژھا سالِڈ، زیادٕ چھِ آسان یِم لِکوِڈ تہٕ گیسِیَس فارمَس منٛز۔ تھٲیِو یاد، کینٛژھا سَم، کینٛہہ چھِ آسان سالِڈٕس۔ یِم زَن اَسہِ کوویلنٹ، یِم کوویلنٹ بانڈ بَناوان، تِمَے گٔے کوویلنٹ کمپاؤنڈٕس۔ توٚرا فِکرِ؟ وٕچھ تَتھ تھٲیِو نظر، یِمَن چھُ آسان لو MP تہِ تہٕ BP تہِ چھُ یِمَن لو آسان۔ چھا ٹھیٖک؟ بیٛاکھ اَکھ ایگزامپل تھٲیِو یاد، توٚرا فِکرِ؟ یِم چھِ اِنسالیوبل اِن واٹر آسان۔ اِنسالیوبل اِن واٹر آسان۔ صرف تھاو اکھ چیٖز یاد، ایکسیپٹ کینٛہہ کوویلنٹ کمپاؤنڈس، سُہ گوٚو گلوکوز، سُہ گوٚو یوٗریا، سُہ گوٚو شُگر۔ تھاو سا یاد، یِمن تہِ چھُ کوویلنٹ کمپاؤنڈس بنان، مگر یِم چھِ آبس منٛز سالیبل۔ یِم کتھ منٛز تیٚلہِ سالیبل؟ یِم چھِ سالیبل آسان آرگینِک کمپاؤنڈن منٛز۔ یِم چھِ آسان آرگینِک کمپاؤنڈن منٛز چھِ آسان یِم سالیبل۔ آرگینِک کمپاؤنڈن منٛز چھِ آسان یِم سالیبل۔ توٚرا فِکرِ؟ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز تھاوُن یاد، چھا ٹھیٖک؟ گوٚو اکھ پوٚر اَسہِ، یِم چھِ لِکوِڈس، گیسز، سالِڈ چھِ آسان بالکل کم، لو MP۔ وٕچھ سا بیٛاکھ اکھ اِمپاٹنٹ، مےٚ پوٚر راتھ یِم آیونِک کمپاؤنڈس، تَتہِ چھُ پازِٹِو نیگیٹِو بنان۔ مگر سُہ پازِٹِو نیگیٹِو، سُہ چھُ اکھ کران لاس، بیٛاکھ کران گین۔ مےٚ ما ووٚنُے آز لاس گین؟ مےٚ ووٚن دۄشوٕنی ہٕنٛز چھِ یہِ ضروٗرت، یہِ اَتہِ بنہِ۔ تَمے موٗجوٗب چھِنہٕ ییٚتہِ پازِٹِو نیگیٹِو بنٲنی، یِم چھِنہٕ do not conduct electricity۔ یِم چھِنہٕ الیکٹرسٹی ہٮ۪کان کنڈکٹ کٔرِتھ کِہیٖنۍ۔ یِم چھِ یِہٕنٛز پراپرٹیز تہِ جنرل تھاونہِ یاد، یِم مۄکلیو تۄہہِ دۄشوَے کمپاؤنڈس۔ توٚرا فِکرِ؟ آیونِک کمپاؤنڈس تہِ تہٕ کوویلنٹ کمپاؤنڈس تہِ تہٕ تِہٕنٛز بانڈنگ تہِ۔